پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ باخبر ذرائعن ہُنٛد ونُن چھُ کہِ بھارتی جیلن منٛز قٲدۍ پٲکِستٲنۍ چھِ انتہٲئی اذیتس منٛز مبتلا۔ ؤری وادو پٮ۪ٹھٕ قانوٗنس مُطٲبِق جیلن منٛز سزا تُلنہٕ باوجوٗد چھِنہٕ یِم یلہٕ یِوان ترٛاونہٕ کینٛہہ، بلکہِ چھُ اِہنٛدِس سزاہس منٛز ہُرٮ۪ر یِوان کرنہٕ۔ امہِ حوالہٕ چھُ أکِس پٲکِستٲنۍ حامد خان سٕنٛدِ حوالہٕ یہِ خبر برٛونٛٹھ کُن آمٕژ کہِ جیلس منٛز کٔر أمۍ خودکُشی ہٕنٛز بیٚیہِ اکہِ لٹہِ کوٗشش۔ بھارتہٕ کِس الور جیلس منٛز قٲدۍ یہِ پٲکِستٲنۍ حامد خان، یسُنٛد سزا پوٗرٕ سپدنہٕ پتہٕ یہِ مُسلسل جیلس منٛز تھاونہٕ آمُت چھُ، تنگ یِتھ ٲس أمۍ خودکُشی ہٕنٛز کوٗشش کٔرمٕژ۔ دپان ہرگاہ 1998 منٛز أمۍ سُنٛد جیلس منٛز سزا پوٗرٕ سپُد، مگر امہِ باوجوٗد آو نہٕ یہِ یلہٕ ترٛاونہٕ کینٛہہ، بلکہِ روٗد أمۍ سٕنٛدِس قٲدس منٛز ہُرٮ۪ر سپدان۔ یِتھے پٲٹھۍ چھِ 200 کھۄتہٕ زیادٕ تِم پٲکِستٲنۍ بھارتی جیلن تہٕ اذیت خانن منٛز دۄکھس منٛز مُبتلا، یِمو زن بھارتس منٛز پنُن سزا پوٗرٕ چھُ کوٚرمُت، مگر امہِ باوجوٗد چھِنہٕ تِم یلہٕ یِوان ترٛاونہٕ کینٛہہ۔ مگر اسہِ پزِ ژیژس تھاوُن کہِ یِمن چھُ اکھ پٲکِستٲنۍ تہٕ دوٚیِم مُسلمان آسنُک سزا یِوان دِنہٕ، یتھ بھارتس منٛز تِہنٛدۍ پنٕنۍ شہری عمر خالدس ہی درجن واد مُسلمان نوجوان بھارتی جیلن منٛز غدٲری ہٕنٛدۍ اپٔزۍ کیس لگٲوِتھ سزا تُلان چھِ، یا جُنید تہٕ ناصر ہی گاڑٮ۪ن منٛز دۄہلے زالنہٕ یِوان چھِ۔ تتھ بھارتس منٛز پٲکِستٲنۍ قٲدٮ۪ن سۭتۍ امہِ قٕسمُک سلوٗک چھُنہٕ کانٛہہ نٔو کتھ کینٛہہ، بلکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پٲکِستانس تام یِم مُسلمان قٲدۍ بھارتی جیلن منٛز بنٛد چھِ، تِہنٛدِ حوالہٕ چھِ اکثرن ہٕنٛدِ حوالہٕ یہِ خبر کہِ تِم چھِ مُختٔلِف دادٮ۪ن منٛز تہِ مُبتلا سپٕدمٕتۍ تہٕ تِمن چھُنہٕ دوا دارو یِوان دِنہٕ کینٛہہ۔ تِمن چھُ مُسلمان آسنُک سزا دِوان۔ اُمید چھِ کہِ صبر و استقامتس تحت کرن یِم قٲدۍ یہِ دگ تہٕ دود برداشت، تہٕ تاہم چھِ انسٲنی حقوق چٮ۪ن عالمی تنظیٖمن خٲطرٕ ضروٗری کہِ تِم یِن برٛونٛٹھ کُن تہٕ یِمن مظلوٗم قٲدٮ۪ن ہٕنٛدِ بچاو تہٕ رِہٲیی خٲطرٕ کرن عملی اقدام۔